کیاز مسئله کیا چھتا یار اسہ چھ مسئلہ آب پھٹ اس گئی تقریبا پتم زبری سری گوٹ اس تھا آب چھ تہ تات برابر کی یل بلاکن جان چھ اس دوس اس گئی چھ تھا گوٹ اس آب اک تا چھ یوا دار و اس چھ یوا تہ دار کی چھ آب یرا پیس وری اس تو کیت اس کال اس رت آب پیس چھ اٹھو و چھ ترپ وان سا شو شو بیا اٹھو و چھ ترپ ڈپارٹمنٹس گئی اس نا ہتی ڈپارٹمنٹ رت من پندہ دن آب پندرہ دہن چھ ٹوٹل آب نکہ آب یپر پریشانی بس اکا گٹ سہ پوچھا بس کہین اک گٹ آب بس آب آب پرفیکٹ یپر ترا جامع گنج برابر سا صبح پہ یہ ہاتھی شاٹ نگل یہ آب آسان کہین تم دون ایریا یہ اک گٹ پندہ رتس من تراؤن پندہ دہن ٹوٹل آب سہ برابر آسان کہین ہپر سم دس تھی ایگریمنٹ اس کت فیسس سن اک گنٹ تھی مان نہ آب یپر نلکہ ویل وانا اسہ کنہ کر یہ سچ اورا اگر اس سہارس بوت تہ چھ چھولمت کہین برابر آس ڈوڑ رتھ اس گٹ اکس گنٹس دکس گنٹس مطلب سہارس چھ بوت چھولمت تریش دام چمو انا مل بسلری تم چھ چوان مل تریش چھ چوان